الحمد لله وحده والصلاة والسلام على من لا نبي بعده. فقه أسماء، فقه مختصر فقه الأسماء الحسنى. أسماء الحسنى شيء سبراه عند رئيس من كنشو ريشتين غالبا يسشو الصادق بيان كان مؤلف. ورد اسم الله الصادق في آية واحدة وفي آية واحدة من كتاب الله عز وجل. یہ لفظ الصادق اللہ تعالیٰ ناؤ گومت قرآن کریم اندر اکس آیت مبارکس اندر وارد وہی قوله تعالیٰ سو اللہ تعالیٰ فرماون وعلى الذين هادوا حرمنا كل ذي ظفر ومن البقر والغنم حرمنا عليهم شحومهما ٹھیک یعنی چرب الا ما حملت ظهورهما او حوايا او مختلط بعظم ذلك جزيناهم ببغيهم وانا لصادقون وبشك اچ بزير ام تفسير وشو دي بان بعد اي الصادق في وعده ووعيده وفي كل ما يخبر به سبحانه. یعنی اللہ تعالیٰ کیا چھو الصادق پزور فی وعده پنس وعد سندر ووعیده پنس وعید سندر وفی کل بہار اختہ چیز سندر ما یکبر به سبحان یم تم کیا دس خبر اللہ تعالیٰ دس مختلف چیز ہن خبر ہو گیس یہ گیس کر وغیرہ تمن سایہ نے ماشاءاللہ تعالیٰ پزور یعنی مشتہ ہن لازمی صفت ہر ایک چیز اندر پزر اپوز چھن کنے اعتبار یعنی بندس اندر یوان چھ تو اللہ تعالیٰ کیازِ اللہ تعالیٰ چھ حکمت وول تہ علم وول تہ قدرت وول تہ سٲلِم چیز تمس چھن اپوز وننی ضرورت کہین زہین تہ سہ چھ پزرش ذات. فقد صدق عباده ما وعدهم من النصر والتمكين اللہ تعالیٰ ہسا کوٚر یعنی کیاہ پزر پنٛنٮ۪ن بندن یُس تٔمۍ اللہ تعالیٰ ہن کیاہ وعدٕ دیُت مدتُک تہٕ نُصرتُک. کِتھ کٔنۍ ثم صدقناهم الوعد فانجيناهم ومن نشاء اور ام برسا کور اسہِ یعنی پز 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 پزر تِمن سۭتۍ پنُن وعدٕ اسہِ بچٲے تِم بیٚیہِ یِم اسہِ ویژھِ. وقال تعالیٰ وعد اللہ الذين آمنوا منكم وعملوا الصالحات تِمن دۄنوٕنی ہِنٛدِ خٲطرٕ چھُ اللہ تعالیٰ سُنٛد کیاہ وعدٕ لا يستخلفنهم في الارض تِمن کَرِ اللہ تعالیٰ عطا زٔمیٖنس پٮ۪ٹھ كما استخلف الذين من قبلهم امدا امبرهمن اتكن وستي ولا يمكنن لهم بيديك تمكين تهراو ستابيليتي لهم دينهم دينهم الذي ارتضى دينس ديك تهراتا يس الله تعالى رويز كرا چو هند قدر لهم ولا يبدلنهم من بعد خوفهم امنا امدا بر الله تعالى كيف خوف مزن امن سکون دی اس اوتان پر اللہ تعالی سنا کہ المؤمن ٹھیک جگہ امن یعبدوننی لا یشرکون بی شیئا تشرتی ام کرن مین یس عبادت شر کرن مسے کہ ومن کفر بعد ذلك فاولئک هم الفاسقون تم فاسق اللہ تعالی کو پن بعد شرط لا پورا کران یس تی اللہ تعالی وعد کران نصر نصرۃ تمکین سٹیبلٹی ہن مد. وصدق عباده المؤمن فيما وعدهم من الفوز العظيم ودخول جنات النعيم وقالوا الحمد لله الذي صدقنا وعده وعورثنا الارض نتبوع من الجنه حيث نشاء فنعم اجر العامل اجر العاملين بند يمزن مؤمن تموت قر يعني تموت زون بزور الله سبحانه وتعالى بنس وعد سندر ٹھیٖک فیٖما وعدہ من الفوز اللہ تعالیٰ تِمَن دیُت کیٛاہ کامیٲبی بَجہِ کامیٲبی تہٕ جنتُک وعدٕ جنتَس اَندَر تہٕ وَنُن تِم پَتہٕ الحمدُاللہ الذی صدقنا وعدہ ییٚمہِ دۄہ پَنُن وعدٕ کوٚر پوٗرٕ. وہو الصادق سبحانہ الذی لا یخلف المیعاد سُہ چھُ اللہ تعالیٰ پزیوٗر یُس نہٕ پنٛنٮ۪ن وعدَن پَنٕنۍ یعنی یُس آسان مُقرر کوٚرمُت تَتھ چھُنہٕ سُہ ٹالان کِہیٖنۍ. قال اللہ تعالیٰ وعد اللہ حقن وَمَن أَصْدَقُ مِنَ اللَّهِ قِيلًا تٔمِس کھۄتہٕ کُس چھُ وَننَس اَندَر پٔزۍ. وَمِن آثار الایمانِ بِهٰذا الاسم ییٚمہِ کٮ۪ن ایمان آثارَن اَندَر یعنی یُتھُے ایمان اوٚن اَسہِ اللہ تعالیٰ چھُ کیٛاہ
بهذا الاسم أن المحسن لا يخاف لديه سبحانه ظلما كي يزن ردكار من ولا حسن شو تمشون زهد كوف غسان لديه سبحانه تمس الله تعالى شن كي ظلما كي سكر من ظلم ولا حزما كي سكر من كه شيء ولا يخاف بخسا ولا رحكا نشت مسي كه خوف كي سكر من كه نقصان ها سني من كه شيء أو أن يضيء له مثقال ذرة يا يتم سايسي خوف كي ما كتسكون مدلك ظلم يعني ذرة برابر كريم كه یعنی ضایع کانٛہہ چیٖز لِن تٔمِس چھُنہٕ خوف آسان کِہیٖنۍ یُس تہِ رُت کَرن وول آسہِ کیٛازِ مےٚ چھا پَتہ اللہ تعالیٰ چھُ پوٚز یور پنٛنِس وارَس اَندَر لِن اللہ عزا وجل وعدہ کیٛازِ اللہ تعالیٰ چھُ کوٚرمُت وعدٕ وَہ وَس صادِق سُہ چھُ پوٚز یور بے توفیٖقی بے کیٛاہ چھُ یہِ بے توفیٖق بے توفیتی العاملین اجورہم اللہ تعالیٰ کیٛاہ وعدٕ چھُ کوٚرمُت کہِ سُہ دی عمل کَرَن والٮ۪ن اجر بدلہٕ بدلہٕ پوٗرٕ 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 بے توفیٖع کَرِ پوٗرٕ پوٗرٕ تِمَن بدلُک عطا وَ اِن کانہ مِسکالہ ذرتِن جزا بِہا ولا یُذیٖحا علیہ ولا یُذیٖحا علیہ بل یُضاعف یُضاعف لِمن یشا و یُعتی من لدن ہیوٗ اجرن عظیٖما بلکہِ سُہ اللہ تعالیٰ کَرِ تِمَن وَ اِن کانہ مِسکال ذرتِن جزا اگر ذرت برابر تہِ آسہِ تٔمۍ سُنٛد بدلہٕ سُہ کَرِ نہٕ تِمَن کٕہٕنۍ تَتھ پٮ۪ٹھ ضایہِ اور سُہ دی تِمَن اِضافَس اَندَر زیادٕ زیادٕ یوٗتاہ سُہ ویٚژھِ تِمَن یِتھ کٔنۍ سُہ ویٚژھِ پنٛنہِ طرفہٕ زیادٕ زیادٕ اجر وَ اَمَل مُسی فیوٗجادی بِسَے اَتہِ اَمِس لِہا بَس یُس زَن بُرٕ کَرَن وول چھُ تٔمِس دِژ کیٛاہ بدلہٕ تَمیُک پنٛنہِ بُرٲیی مُطابِق یوٗتاہ تٔمۍ کوٚرمُت آسہِ وَ یہُت تُہا اَنہُ بِتوبہ تہِ وَ نَدٕ پَتہٕ مِٹایَس کَمہِ سۭتۍ توبہٕ سۭتۍ تہٕ نَدامت سۭتۍ وَلہٕ اِستِغفار سۭتۍ وَلہٕ حسنات نیکیو سۭتۍ وَلہٕ مَسایہِ بیٚیہِ پریشٲنی چھِنہ یِم سٲلِم اسباب قالہ تعالیٰ اولئک الذین نتکبل عنہم احسن ما عملوا ونتجاوزوا عن سیئاتہم یہِ چھِ کَران قبوٗل احسن ٹھیٖک مگر دوٚیمہِ طرفہٕ ونتجاوزوا عن سیئاتہم أہٕنٛدِ طرفہٕ چھِ أسۍ کہِ یِمَن یِم سیاح تِم کیٛاہ چھِ کَران ہٹاوان تُلان تجاوُز کَران معاف کَران فی اصحاب الجنتی ٹھیٖک وعدس صدق الذی کانوا یوعدون سُہ یہِ چھُ پَزرُک سُہ وعدٕ یُس تِمَن کیٛاہ وعدٕ کَرنہٕ اللہ تعالیٰ سُنٛد وعدٕ چھُ پوٚز تَتھ اَندَر چھُنہٕ کٕہٕنۍ یہِ گژھِ آسُن اَسے یقیٖن ایٖمان گژھِ آسُن بنٛدنٕے اللہ تعالیٰ چھُ کَران بیان بہٕ کَرو تۄہہِ نُصرت بہٕ کَرو تۄہہِ مَدَد بہٕ کَرو تۄہہِ خِلافت عطا بہٕ کَرو تۄہہِ باقٕے چیٖز عطا اِجتِمٲعی طور اگر أسۍ سبق کَرو اِختیار گۄڈنیُک چیٖز دوٚیِم یِتھَے کٔنۍ ییٚمِس اللہ تعالیٰ چھُ کَران بیان بہٕ کَرو تۄہہِ رِزِق ٹھیٖک یِم تہِ زایہِ تِمَن چھِ اللہ تعالیٰ رِزِق کَران عطا مگر أسۍ کیٛاہ چھِ کَرُن رِزِق حٲصِل کَرنہٕ خٲطرٕ اسباب اِختیار یِتھَے کٔنۍ اللہ تعالیٰ چھُ کَران مَدَد اَمہِ خٲطرٕ کیٛاہ چھُ کَرُن اَسہِ اِختیار اسباب یِتھَے کٔنۍ چھِ رِزقَس رُکاوَٹ بَنان کینٛہہ چیٖز یِم رِزقَس اَندَر مانع بَنان چھِ یِتھَے کٔنۍ چھِ اسباب نصر یُس زَن تَتھ تہِ چھِ کیٛاہ بَنان یعنی نصر یُس زَن چھُ اللہ تعالیٰ سُنٛد مَدَد تَتھ تہِ چھِ بَنان اسباب کینٛہہ موانع گوٚو اَکھ چھُ کَران اسباب اِختیار لِتحصیٖل ہا یعنی اللہ تعالیٰ سُنٛد مَدَد حٲصِل کَرنہٕ خٲطرٕ لِتحصیٖل نصر دوٚیِم چھُ کَرُن یعنی المَوانع یِم زَن چھِ تِم چھِ کَرٕنۍ دوٗر اِنتِفا المَوانع موانع چھِ کَرٕنۍ دوٗر تاکہِ یِم تَتھ رُکاوَٹ بَنان چھِ سبب نَسہٕ نُصرت یہِ نَس مِثال اَذنوٗب گۄناہ اللہ تعالیٰ سٕنٛدۍ یا باقٕے یِتھی چیٖز یِم تِم چھُ یِتھَے کٔنۍ مِثال تِمَن اَندَر چھُ بوٚڑ چیٖز شِرک کَرُن نہٕ کِہیٖنۍ عبادت کَران اللہ تعالیٰ سٕنٛز سُہ چھُ جٲری روزان تہٕ اللہ تعالیٰ چھِنہٕ عبادت کَران تیٚلہِ کِہیٖنۍ نَتہٕ چھِ اللہ تعالیٰ پٔزۍ یور وٕچھان پٔزۍ یور چھُ اللہ تعالیٰ یِتھَے کٔنۍ چھِ بَنٛد سٕنٛدِس أکِس بَنٛد سٕنٛدِس پنٛنِس حالتَس اَندَر اللہ تعالیٰ چھُ کَران بیان کہِ اگر سا یہِ مےٚ برونٛہہ کَنہِ چھُ کیٛاہ مےٚ منٛگہِ دُعا بہٕ کَرٕ أمِس قبوٗل ٹھیٖک یہِ بَنٛد کوٗتاہ چھُ گۄڈٕ پٔزۍ یور مانان اللہ تعالیٰ ہَس گۄڈنیُک چیٖز چھُ یِہوے تۄہہِ ووٚن کہِ راتھ وَنان لَیسا مِن شروٗع تہِ دُعاے الاجابہ سَمجھ یہِ چھُنہٕ شرط دُعا کٮ۪ن شرطن اَندَر کِہیٖنۍ یا یِتھَے کٔنۍ چھُنہٕ یہِ شرط کینٛہہ کہِ تحصیٖل المطلوٗب یہِ مطلوٗب ژےٚ چھُے ژٕ کٔرۍ ژےٚ حٲصِل اَتھ دُعا ہو عبادت بِنفسی دُعا چھِ عبادت بِنفسی ہا پنٛنہِ بِنفسی پنٛنہِ پانہٕ کھۄتہٕ گۄڈٕ چھِ عبادت پَتہٕ چھُ سُہ اَمہِ بدل اَمیُک رِزَلٹ کیٛاہ چھُ یِم چھِ یِوان تَوَے چھِ اللہ تعالیٰ وعدَس اَندَر پٔزۍ یور سُہ چھُنہٕ اَپُز کَران زٕہٕنۍ سُہ چھُنہٕ وعدٕ پھٕٹراوان زٕہٕنۍ گژھِ نہٕ جنتَس اَندَر تہِ وَنان پٔزۍ پٲٹھۍ اللہ تعالیٰ کوٚر پَنُن وعدٕ پوٗرٕ سٲلِم وَنان کیٛازِ دِل آسَن پاک تَمہِ ساتہٕ سَپدیمٕتۍ مگر وٕنکٮ۪ن چھُ سبب یہِ کہِ اَکھ گژھِ آسُن یقیٖن دوٚیِم بیٚیہِ چھِ اَسہِ تِم سبب کَرٕنۍ اِختیار اللہ تعالیٰ دی اَکُے نَتہٕ چھُ روزان اَسہِ یاد اللہ تعالیٰ چھُنہٕ بہٕ کَرٕ مَدد پَتہٕ کیٛازِ چھِنہٕ کَران مگر تۄہہِ چھُنہ تھٲیمٕتۍ اَتھ کینٛہہ اسباب دُنیاہَس منٛز کینٛہہ عملہٕ یِمو سۭتۍ اللہ تعالیٰ مَدَد چھِ دِوان پَتہٕ نَتہٕ چھِنہٕ یِتھَے کٔنۍ دِوان کِہیٖنۍ کِنہٕ یہِ کوٚر پیغمبرو تہِ کوٚر نہ پیغمبرو تہِ کیٛاہ کوٚر دُنیاہَس اَندَر تِمو کٔرۍ اسباب اِختیار کِنہٕ تِمو کٔرۍ یِتھَے کٔنۍ
سلطمو کور جہاد تہ تم درائے تہ تمو جہاد سندر کر تلوار سے استعمال گر کر استعمال مال کور استعمال یوں تمہن میسر اس اتھے کن باقی توحید کور باقی باقی چیز کر اختیار اللہ تعالیٰ کر نصرت عطا گو اللہ تعالیٰ سن یہ ناو اس صدق صادق اللہ تعالیٰ سن پتہ کرا بیان سی تم انور اللہ تعالیٰ سن بیاکھ ناو کیا انور اللہ تعالیٰ گاش اللہ تعالیٰ روشنی اللہ تعالیٰ سن سوری ذات وقد ورد هذا الاسم في القرآن الكريم في قوله تعالى يشام القرآن الكريم سنر يتا آية مواد كسندر الله نور السماوات والأرض مثل نوره كمشكات فيها مصباح تمس النور مثال شكا الله تعالى آسمان زمين هو نور مثل نوره سورة النور شان تمس مثال نور كس كمشكات فيها مصباح كي اكي كت پر تاك چك پر ٹھیک یتھ طاقتس اندر مصباح ژونج المصباح فی زجاجہ یس ژونج سچ کتھ اندر چمنی اندر شیش چمنی اندر ٹھیک از زجاجہ تو کعنہا کوکب دری یس زجاجہ سچ تیوتاہ چمکان زن چھ سہ تارک کس دری یعنی کیا چھ ونان أسۍ کوکب دری سہ چمکان آسان چھ تتھ کیا ونان أسۍ اہن سہ تتھ چھ أسۍ کیتھانۍ ونان یو قد من شجرت مبارکہ یو زالنہ یوان چھ کیا اکہ برکت والے کل پٹھن زیتونہ زیتون کی کل پٹھن لا شرقیہ ولا غربیہ نش سہ مشرقی نش سہ مغربی یعنی یہ چھ سہ کل ساری طرف یت روشنی مشرق مغرب کن کی صبحی تہ شامن یوت شامن تہ صبحی یوت مشرق تیل شرقی اگر نہ شامن یوت اس پیوان آفتاب مغرب گز تیل صبحی یوت اس پیوان نش پور طرف یکاد زیتہ یضیع ولو لم تمسس نار یکاد قریب چھ کہ زیتہ تو یضیع یُس زن یہ سہ دزِ سہ گژھِ روشن ولو لم تمسس نار اگر نہٕ اتھ نار چھُے تہِ ونہِ کِہیٖنۍ یعنی اِگنایٹ کَرون أسۍ تیٚلہِ دَزان چھُ تیٖل مگر یہِ چھُ تیوٗتاہ یہِ مُبارک کہِ یہِ دَزِ یِتھَے کٔنۍ تہِ تِم چھِ یِوان قریٖب چھُ کہِ یہِ دَزِ یِتھَے کٔنۍ تہِ نوٗر علا نوٗر چھُ نوٗرَس پٮ۪ٹھ نوٗر یہ دِ اللہ نوٗر یی اللہ تعالیٰ چھِ پنٛنہِ نوٗرَس کُن کَران ہِدایت مَنٛگ یَشا أمِس یَژھان چھِ وَیَضرِب اللہ الامثال اللہ تعالیٰ چھِ مِثال کَران بیان لِلناس لوٗکَن ہِنٛدِ خٲطرٕ واللہ بِکُلِ شَیْءٍ علیٖم بے شک چھُ اللہ تعالیٰ ہر أکِس چیٖز پٮ۪ٹھ کیٛاہ تھاوان ہر أکِس چیٖزُک علم تھاوان وٕچھو یہِ یۄس یہِ آیت مارکا چھِ آیت مارکَس اندر چھُ اللہ تعالیٰ کران پَنٕنہِ نوٗرُک تذکِر ہاں یہِ آیت مارکا چھِ بذاتہِ خود پان واریاہ وسیع آیت مارکا چھُنا واریاہ زیادٕ وسیع وٕچھو وۄنۍ چھُ کران بیان عبدالرحمٰن بن ناصر السعدی صٲبُن کلام یَتھ اندر وٕچھو قال شیخ عبدالرحمٰن بن ناصر السعدی شیخ عبدالرحمٰن بن سعدی رحمہ اللہ فی کلام جامع له فی بیان هذا الاسم دپان عبدالرحمٰن بن ناصر السعدی صٲبُن سُہ کوٚر ییٚمہِ کِس معنیَس اندر اکھ جامع کلام بیان ییٚمہِ کِس اِسمہٕ کِس معنیَس اَندَر وَ توضیع مدلوٗل ہُہ بیٚیہِ اَمیُک مدلوٗل کیٛاہ چھُ مقصد کیٛاہ چھُ سُہ کوٚر بیان اَنوٗر مِن اوصافِ تعالیٰ علیٰ نوعین کہِ اللہ یُس یہِ نوٗر چھُ اللہ تعالیٰ سٕنٛدیو صِفتو منٛز نوٗر چھُ اللہ تعالیٰ کیٛاہ صِفتو منٛز یُس یہِ اَنکھ کیٛاہ کوکبُن دُری یُن کوکہٕ تارُک یُس زَن کیٛاہ چھِ آسان دُری مُراد گٔے نہ دُرر دُرر سلف چھِنہٕ أسۍ وَنان سلفن ہٕنٛدۍ دُرر مشہوٗر چھِ یِتھَے کٔنۍ دُرر الیتیٖم یِتھَے کٔنۍ چھُ آمُت کیٛاہ عبدُر المنصوٗر دُرر موتی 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 وَل سَمٕجھ زَن چھُ سُہ موتی تِم آفتاب دَپان اللہ تعالیٰ سُنٛد یہِ نوٗر چھُ أمۍ سٕنٛدیو صِفاتو منٛز یہِ چھُ دۄیہِ قٕسمُک کٔژ قٕسمُک دۄیہِ قٕسمُک نوٗرُن حِصی یُن بیٚیہِ اگر نوٗرُن معنوی یُن نوٗرُن حِصی یُن وَ ما مُتصبیٖہی مِنَ نوٗر العظیٖم سُہ گوٚو یُس پنٛنہِ یعنی بَڑِ نوٗرٕ سۭتۍ کیٛاہ چھُ مُتصِف الذي لو كشف الحجاب يعني الله تعالى شنا بان نور سيدنا متصف سوزات دما الذي لو كشف الحجاب عن وجهه لاحرقت سبحات وجهه ها ونور ونور جلاله من تح اليه بصره من خلقه دما اگر اس الله تعالى تلي ها حجاب تلي كشف كر حجاب كريال بني شهر نشن لاحرقت سبحات وجهه تمسند يعني يزني شہرا اَمہِ چہِ روشنہِ سۭتۍ ہسا گژھان ونوٗر جلالِ تمہِ سۭتۍ ہسا گژھان بیٚیہِ تمہِ صُبحات وجہی بیٚیہِ تمہِ کہِ تمہِ چمک سۭتۍ بیٚیہِ تمہِ نوٗر سۭتۍ ہسا گژھان سٲلِم یوٚتانۍ تہِ نظر واتان چھِ مخلوٗقاتن ہٕنٛز
ठीक है, तत्ताइन तुम हसद दजन सोलम वहाद नूर ला यमकिन अत्तअबीर अनहु इल्ला बिमिस्ल हाजिह अल इबारत अन नबवीयह अल मुदीयह लिल मअना अल अज़ीम। नमा इच स अक इश नूर यत ना मुमकिन छ तअबीर ये करना इमिच हां इमिच तअबीर करना इल्ला बिमिस्ल हाजिह अल इबारत अन नबवीयह सिवाय इसे के जो सिन नबवी इबारत छ आमुच ना हदीस ने हदीस को लफ्ज अगर सस अल्लाह तआला नूर यतल थुत सुबहातुल यमत मसगसन सोलम المؤدية للمعنى العظيم زن بڑ مانو پھل دیوانش وانه لا تتيك المخلوقات كلها الثبوت للنور وجهه لو تبدلها تي اگر تمن خاطر تراون اوس تما سچن تاک تھا مخلوقات کہیں اگر تمن خاطر سو واز ظاہر کرنا ولولا ان اهل الدار القرار يعطيهم رب حياه كامله اگر الله تعالى دار دار القرار وال خاطر زندگی کامل تھایا جنت وغیرہ خطرہ و یعینہم علی ذلک اگر تم تہ پر مدد کرے لما تمکنوا من رؤیت رب العظیم تم حد تم تہ کھن رب العالمین سن دیدار کرے تم ممکن تم مگر تم صلاۃ زندگی کامل بیچ نہ مطلب تہ جس پٹن چلا تھا تسی تسی نہ چھن کہیں و جميع الانوار فی السماوات والعلویہ کلھا من نورہ بی یمتی و جميع الانوار تمام روشنی یم زن چھ نور چھ آسمان اندر بلندی تم سالم چھ کمہ سندی اللہ تعالیٰ سندی نور مزے بل نور جنات النعیم التي عرضها السماوات والارض بلکہ جنت النعمت والے جنت نور زن چھ تم تم جنت یم زن آسمان و زمین برابر چوڑی چھ ونان وسعتها لا یعلمها الا اللہ یمن وسعت اللہ تصفقت کہن زاننی من نوری تم دی کیا چھم سندی نور مزے تہنس روشنی سچ آد اس امے نور مزر حاصل کر فنور العرش والکرسی عرش نور کرسی ہن نور والجنات بے جنت ہن من نور ہی دی نور فضلا عن نور الشمس والقمر والكواكب یہ علاوہ کی زم آفتاب زون تو یا کواکب ہن تارکن ہن نور تو علاوہ سوری دنیا سند والنوع الثانی دیم نور زن چھ سگو نور المعنوی نوره المعنوی نوره المعنوی اتنوس نور حسي ها يعني نوره الحسي نور حسي بيغ نوره المعنوي تمس الله تعالى سن نور زن كاش معنوي نور وهو النور الذي نور قلوب انبياءه واسفياءه واوليائه وملائكته سن نور الله تعالى سن يعني سن الله تعالى سن نور الذي نور قلوب الله تعالى سن نور يم منور كر انبياء كرام هند دل صافو كارن هند دل اولیان ہن دل ملائکن ہن دل من انوار معرفته و انوار محبته کم سیتن بیر عالم تہ ہن دل منور کرن پنی معرفت سیتن پنی محبت سیتن تم کی نور سیتن معرفت کی نور سیتن محبت کی نور سیتن بیر عالم تہ ہن دل فان لمعرفته فی قلوب اولیائه المؤمنین انوارا بحسب ما عرفوه من نعوت جلاله کیذ فان لمعرفته فی قلوب اولیائه تمسنس معرفت زانس اندر اس اولیاء کرام ہن دل اندر مومنن ہن دل اندر انوار تم نور بحسب ما عرفوه من نعوت یت تمی مقابل تمی مطابق تم زانان انشاء اللہ تعالی تمسن صفات وغیرہ زانان چ و ما اعتقدوه من صفات جمال بیک س تم تمسن کوم زل صفات من دن تھاوان چ اعتقاد فكل وصف من اوصافه له تاثير في قلوبهم ہر ایک وصف چ تہندس تہند دل اندر کیا تاثیر یس تہ ربن صفت کور بیان تمیک تاثیر تہندین دی یم دل چھ منور اگر کانہہ تہ چیز گژھان چھ یتھ گاش آسہ اتہ چھ اتھ ٹھیک اللہ تعالیٰ سن کانہہ تہ صفت کانہہ تہ چیز چھ بوزان یہندس دلس پیٹھ چھ اثر گژھان ٹھیک کیاز اور چھ گاش واتان یہندس دلس پیٹھ یم چھنہ انگیٹس اندر کہین امہ پتن فان معرفت المولا اعظم المعارف کلہا کیاز معرفت المولا آکاس معرفہ کرن حاصل یوتھ تم سن معرفہ تم سن علم تم سن پہچان یہ تمام معرفت و مزن ساری کھوت عالت افضل دا بٔڑ ول علم و بہی اجل العلوم تم سن علم کیا تم سن معرفت اللہ تعالیٰ سہ علم یس زن سہ جلیل القدر ساری علم مزن تھود بلند پایا علم ول علم النافع کلہ انوار في القلوب فيست النفع وكش علم شو صور دل دل اصلا دل اندر نوري دل اصلا نوري دل اندر فكيف بهذا العلم الذي هو افضل العلوم دل وانت يم ايشان معنى العلم نور سيم يا خان علم شغاش ويل علم غاش يسلم مطلب معنى بيتور وانا علم شغاش كيف كان انت مش باتري كيف ايش انسان كان تمييز غير شنو غاشي اتش ما غاش وانا
دپان ییٚلہِ یہِ علم چھُ یِوان گاش وَنان نفع وقت چھُ علم چھُ گاش بٔلکہِ بعض لُکھ چھِ وَنان شَرٕ وٲلِس علمَس تہِ گاش دَپان ییٚلہِ نفع وقت چھُ علم گاش چھِ فَقیفہ بِحادر علم اللہ ہُہ اَفضل العلوم اجلِہا و اصلِہا و اساتِہا دَپان تیٚلہِ ؤنۍ تو تَمہِ علمٕچ کیٛاہ حالت چھِ یُس ساروی کھۄتہٕ اَفضل چھُ ساروی کھۄتہٕ بُلنٛد چھُ ساروی کھۄتہٕ اجل چھُ اور ساروی کھۄتہٕ بُنیٲدی تہٕ اَساسی چھُ تَمیُک علم تَمیُک کوٗتاہ آسہِ چھِنہ ال یعنی اصل العلوم کیٛاہ چھِ معرفت اللہ معرفت اللہ بی اسماء و صفات یہِ چھِ اصل العلوم علمُک اصل بُنیاد چھُ یِہوے اصلی علمٕچ ہذا ولما یۄس کران عبدالرحم بن ناصر ولما كان نور من اسماعه سبحانه وصفاته كان دينه نورا دپان ییٚلہِ اللہ تعالیٰ سٕنٛدیو صرف اسماو منٛز چھُ صفاتو منٛز چھُ کیٛاہ نوٗر دپان تیٚلہِ چھُ تٔمۍ سُنٛد دیٖن تہِ کیٛاہ نوٗر و رسوله نوٗرا و کلامه نوٗرا و دار کرامته لعباده نوٗرا یتن لؤلؤ یُس دارِ کرامت چھُ عزت وول گرٕ چھُ تٔمۍ سٕنٛدِ بندن ہٕنٛدِ خٲطرٕ سُہ چھُ نوٗر یِہنٛدر تِم چرچرا ہِنٛدر تِم روزن و نوٗر یتوقد فی قلوب عباده المؤمنین یُس نوٗر چھُ یُس بندن تِہنٛدٮ۪ن مومن بندن ہٕنٛدِ دِلن منٛز چھُ یِوان زالنہٕ پٲدٕ کرنہٕ و یجری علی السنتہم تِہنٛدٮ۪ن زبانہِ پٮ۪ٹھ چھُ جٲری و یظہر علی وجوہہم تِہنٛدٮ۪ن بٕتھٮ۪ن پٮ۪ٹھ چھُ ظٲہر و یتیم و تبارک و تعالیٰ علیہم حاضر نوٗر یوم القیامہ اصل اللہ تعالیٰ کرِ نوٗر قیام دۄہ پوٗرٕ آز چھُنہٕ کینٛہہ مگر ٲخٕر کرِ اللہ تعالیٰ یہِ نوٗر پوٗرٕ کما قال سبحانہ نوٗرہم یس آ بینا ایدیہم نوٗرہم یس آ بینا ایدیہم یِہُنٛد نوٗر آسہِ پَکان یِمن برونٛہہ کِنۍ مومِنن قیام دۄہ وبہِ ایمانِہم بیٚیہِ پَکٮ۪کھ دٔچھِنۍ دٔچھِنۍ ٹھیٖک اَتھ چھُ اَکھ تفسیٖر یہِ کہِ یہِ ہَسا آسہِ پٕلس ڈارَس پٮ۪ٹھ بیٛاکھ تفسیٖر چھِ بَدان برابر ہمیشہِ ٲخرَس اَندَر ٲخرَت چھِ زِندگی اَندَر سُے چھُ یُس یِمو کوٚر بیان یوم القیام خاص کر حالَس وٕنہِ قیام دۄہ نوٗرہم یس آ بین ایدیہم و بی ایمانِہم یقولوٗنا رۄبنا اتمم لنا نوٗرنا یِم آسَن کَران بیان اے رۄبا سون نوٗر کَر سانہِ خٲطرٕ پوٗرٕ وغفر لنا اِنک علی کُلہِ شیئن قدیٖر بیٚیہِ کَرِ اَسہِ مغفرت تَتہِ تہِ اِنک علی کُلہِ شیئن سُہ چھُ ہر أکِس چیٖز پٮ۪ٹھ قۄدرت تھاوان گٔے یہِ نوٗر آسہِ تَمہِ ساتہٕ تہِ پوٗرٕ پَتہٕ یہِ چھِ سیٖریٖز لیکھان کِتابَن ہٕنٛز نوٗر نوٗر المان ٹھیٖک وظلمات القفر ٹھیٖک نوٗر السنہ وظلمات البدع یِتھَے کٔنۍ بیٚیہِ تہِ مطلب لیکھان یِتھَے کٔنۍ کُس سعید بن وحف القحتانی آسان تِہنٛز کِتابَن اَندَر چھِ یِتھَے کٔنۍ نوٗر نوٗرَس پٮ۪ٹھ لیکھان تِم کِتاب نوٗر الاخلاص وظلمات ال رِیا یِتھَے کٔنۍ یِمَے کِتاب أمِس لیچھمٕژ یِتھ کٔنۍ واریاہ کِتاب بیٛاکھ چھُ پَروا بیٚیہِ زٕ سُبحانک الحمدُ اللہ الہ الا انت استغفرک و اتوب الیک